ہے گایز، السلام علیکم ورحمۃ اللہ۔ مےٚ چھِ اُمید تُہۍ سٲلِم ٲسِو اَصٕل پٲٹھۍ، خۄش پٲٹھۍ۔ چوٗنٛکہِ تۄہہِ آسیو پَتہ، راتھ مٲر لٔڑکَن أکۍ پَنٕنۍ موج، یعنی اننت ناگَس منٛز، یوٗت آسیو تۄہہِ پَے۔ مگر دوستو، اَکھ ویٖڈیو چھُ گژھان وایرل سوشل میٖڈیاہَس پٮ۪ٹھ۔ ویٖڈیو کِلِپ کَرٕ بہٕ تۄہہِ برٛونٛہہ کَنہِ شو تہِ۔ یعنی دوستو، یِہوٚے لٔڑکہٕ یِوان نظرِ کہِ، یعنی ییٚلہِ تٔمِس لاسٹَس چھِ اَنان ہاسپِٹل پٮ۪ٹھ واپَس ایمبولینسَس منٛز، یہِ کِتھ پٲٹھۍ دِوان نَکھٕ، یہِ کِتھ پٲٹھۍ پَکناوان تٔمِس، تُہۍ وٕچھِو گۄڈٕنٮ۪تھ سِکریٖن پٮ۪ٹھ یہِ ویٖڈیو کِلِپ۔ تۄہہِ وٕچھِو دوستو یہِ ویٖڈیو کِلِپ، یہِ کِتھ پٲٹھۍ اوس اَتھ منٛز یِوان نظرِ، پانَے پَکناوان پَنٕنۍ ماجہِ، یعنی ییٚلہِ سُہ مٲران پَتہٕ اوس پانَے تٔمِس پَکناوان اورٕ یورٕ، کٲنٛسہِ اوس نہٕ محسوٗسَے دِوان کَرنہٕ کہِ مےٚ مٲر، اَپزی اوس وَدان وغیرہ۔ أمۍ سٕنٛدٮ۪ن ہمساین ہُنٛد، رِلیٹِوَن ہُنٛد وَنُن چھُ کہِ یہِ اوس نَشَس منٛز لوٚگمُت مُبتلا گژھنہِ۔ چھِنہ وَنان، اللہ سے کرے دور تو تعلیم بھی فتنہ، املاک بھی اولاد بھی جاگیر بھی فتنہ، ناحق کے لیے اٹھے تو شمشیر بھی فتنہ، شمشیر ہی کیا، نعرۂ تکبیر بھی فتنہ۔ وۄنۍ دِیِو بٲیِس اِجازت، خدا حافظ۔